تہٕ بہٕ حظ اوقات دَپان دَپان نہ حظ مولوی صٲب بہٕ دِمَے لیکھِتھ یہِ نہ حظ اَنی یہِ نہ حظ بَدلی ٹوٹَل کِہیٖنۍ کیٛازِ بَدلے مےٚ نہ حظ أمِس گٔے مےٚ آز 10 ؤری پٮ۪ٹھ تٔمِس حظ مٲلِس ماجہِ بٲیِس بیٚنِس پِترَس مامَس ہُمِس أمِس ہَمسایَس دوستَس نہ حظ کِہیٖنۍ نہ حظ یہِ چھِ تہٕ وۄنۍ حظ ترٛوو مےٚ تہِ أمِس وَننہِ مےٚ دوٚپ یہِ چھِ ہِشی کَتھا أمِس چھُ اَصٕل شیطان لیٚکھِو دِوان کیٛازِ ییٚلہِ سردار نوح علیہ الصلوۃ والسلام سیدنا نوح علیہ الصلوۃ والسلام 950 تھوٚکُے نہٕ 950 کۭتیٛاہ لَٹہِ دِمو اوٚتانۍ تہِ بہٕ دِمو نہ حظ مےٚ ووٚن أمِس ہَتہِ لَٹہِ یعنی کانٛہہ کرٛایٹیٖریا چھا کانٛہہ پٔٹِکیوٗلَر وٲڈ چھا یا کانٛہہ ڈِجِٹ آمُت تَتہِ کہِ ییٖتیٛاہ لَٹہِ وَننہٕ پَتہٕ چھُنہٕ وَنُن تۄہہِ تَتہِ چھُ آمُت یوٚتَتھ تام یہِ کیٛاہ کٔرِتھ دعوت قبوٗل توٚتَتھ روٚت سُہ دعوت خبر کۭژاہ تہِ ٲسۍ تَن اِنسانَن ہٕنٛز صداقت دوستان بٲے چارٕ اَگرَے یہِ تہِ چَلہِ نہٕ قیامت کہِ دۄہ کَنٛدٕ حظ مےٚ چھُ مےٚ کیٛاہ غم چھُ روٚب کَرٕ اِنکار یَتھ بہٕ چھُس نہ وَنان بہٕ چھُس قٲدری مےٚ چھُ شیخ عبدالقادِر جیٖلانی رحمتہ اللہ علیہ سۭتۍ نَصب پَنُن گوٚنڈمُت سِلسِلہٕ پَنُن بَنومُت تہٕ مےٚ چھُنہٕ وۄنۍ ٹوٹَل پَرواے کینٛہہ اَپزِ کہانی چھِ بَناونہٕ یِوان اَپزِ کہانی کہِ فرشتَن ہَسا ییٚلہِ ہَسا حضرت عبدالقادِر صٲب رحمتہ اللہ علیہ سٕنٛدِس دٔبِس آو سوال کَرنہِ نکیٖر مُنکَر تہٕ دٔپِس مَر رۄبُکا تٔمۍ دوٚپُس چلو تِم چھِنہٕ عربی پٲٹھۍ وَننٕے کِہیٖنۍ تِم دوٚپُن تٔمۍ دوٚپُس ہُمۍ دوٚپُس مَر رۄبُکا فرشتہٕ یہِ چھُ دوٚپُن یورٕ بہٕ چھُس عبدالقادِر صٲبُن دوبی یعنی اَنا غسالو عبدالقادِر اَنا غسالو عبدالقادِر غسال ترٛٮ۪نؤنی سوالَن چھُ مَر رۄبُکا اَنا غسالو عبدالقادِر مَن نبیُکا اَنا غسالو عبدالقادِر یِم چھِ شیطٲنی کَران تُہۍ ہیٚکِو نہٕ گُر نِتھ زَبردستی کوٚت کۄلہِ پٮ۪ٹھ گُر حظ کھیٖنچو سُہ چھُنہٕ مانٕنی تُہۍ چھُو نہٕ کرٛینہٕ سۭتۍ چھُو سُہ کھیٖنچان کیٛاہ تھانۍ تہٕ بَنان نیوٗر ترٛیش ہیٚکِو نہ چَنٕنۍ تۄہہِ ہیوٚکوُ سُہ پنٛنہِ مرضی حِساب نیٛانٲیِتھ توٚت یوٚتانۍ سُہ واتنو مگر أمِس دوٚپُن گُرِس چھِ آسان 5 لیٖٹر ترٛیش لوٗٹھ آسہِ تُہُنٛدِ وَن حِساب چیٖز تٔمِس چھَنہٕ چیٚیہِ تُہۍ لِتھنٲیتو پان سُہ لِتھنٲیتو پان کِہیٖنۍ چھِ مِثال حظ گوٚو أسۍ ہٮ۪کو نہٕ گُر نِتھ زَبردستی کۄلہِ پٮ۪ٹھ مگر ترٛیش چھُنہٕ سون طاقت چَناوُن سُہ ییٚلہِ سُہ پانہٕ ییٚژھِ چھُ سُہ چھُ گوٚو دُعات الاسلام اِسلامٕکۍ دعوت دِنہٕ وٲلۍ اِسلام چھُ وَنان سَلامتی اَمن اَمان توحیٖدٕچ اَمن اَمانٕچ دعوت دِنہٕ وٲلۍ سُنتٕچ اَمن اَمانٕچ دعوت دِنہٕ یہِ چھُ دعوت یہِ ہیٚکہِ اِنسان کانٛہہ تہِ دِتھ مگر أمِس کُس مانہِ أمۍ سٕنٛز یہِ دعوت یہِ چھُنہٕ أمِس تانۍ پانَس یہِ ہیٚکہِ دۄہلہِ تہِ دعوت دِتھ راتھ کیُتھ تہِ دعوت دِتھ یہِ چھُ أمۍ سٕنٛدِس کَنٹرٛولَس منٛز اللہ تعالیٰ تھوٚمُت مگر کُس سَمجھِ چٲنۍ کَتھ کٔمِس ہیٚکہِ سُہ سَمجھٲیِتھ کُس بَنی ژےٚ موحِد کُس بَنی ژےٚ اِتِبا کَرَن وول اللہ سُنٛد نہ یہِ چھُنہٕ أمۍ سُنٛد طاقت کِہیٖنۍ اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ بِسمِ اللہ الرحمٰن الرحیٖم الحمدُاللہ رب العالمین وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه وسلم وبعد القواعد الأربع لفضيلة شيخ الإسلام محمد بن عبد الوهاب رحمه الله رحمة واسعة یِہٕنٛز یہِ کِتاب چھےٚ یَتھ اَنٛدَر أسۍ اوترٕ القاعدتُ الثانیِچ اِبتِدا کٔر اور چوٗنٛکہِ اِختِصار سان چھِ أسۍ اَتھ پَکان اَمہِ موٗجوٗب یِم القواعد الأربعة اَتھ اَنٛدَر موجوٗد چھِ یِم قواعد چھِ سٲری کَتھ سۭتۍ جُڑِتھ اَتھ توحیٖدَس سۭتۍ اور یِم أسۍ سامعیٖن چھِ طلبا چھِ جزاکم اللہ خیرا میٛٲنۍ بِدایتہِ فہم یَنہٕ پٮ۪ٹھ تُہۍ فہمَس ٲسِو نہٕ پیٚمٕتۍ تَنہٕ پٮ۪ٹھ آسہِ تُہۍ ہمیشہِ جُمعہ کٮ۪ن خۄطبَن اَنٛدَر اِجتِماعاتَن اَنٛدَر اَمہِ کُے شرح توحیٖد کہِ لِحاظہٕ عقیٖد کہِ حظ بوٗزمُت اور تَمہِ موٗجوٗب طوالت اَتھ کِس شرحَس اَنٛدَر گژھنَس یُس آلرٔڈی تقریٖباً تۄہہِ خٲطرٕ مسموع چھُ بوٗزمُت چھُ آلرٔڈی اور اَسہِ اوس وٕنکیٚس یَتھ تقریٖباً متن اَمیُک چھُ أسۍ چھِ تقریٖباً نہ متنَس پٮ۪ٹھٕے کَران اِکتِفا اِلا کُنہِ جایہِ یُس تھوڑا قٲبلہِ وضاحت چھُ آسان قدرے چھِ تِم چھِ وضاحت گژھان اور بے اِذن اللہ یُس اَسہِ اَمہِ پَتہٕ چھُ بے اِذن اللہ
شروط لا إله إلا الله وشروط محمد در رسول الله صلى الله عليه وعلى آله وصحبه وسلم وإن شاء الله سيدي تنبت إن شاء الله تنبت سبارسز بإذن الله تبارا البدمير بوريسي القاعدة الثانية دويمس قاعدة سندر بدمسي تورا رب الدين خاطر كي أنهم يقولون يعني يمشون كمشي من الذين يعبدون غير الله يم الله تعالى استريت بدل كاش عباده كر باتسو يت شو كرن يمس شو كرن تيمشون تصور كرن مشركون اور تيمشون ما دعوناهم وتوجهنا اليهم الا لطلب القربة والشفاعة تمين البرستيجون تو كي هذا شو عباده هيس كر تم چھ دپان ما دعونا اشن یمن آلو کر اس کور نیمن آلو اشن یمن پکارن کی وتوجهنا الیہم اور بی چھن اس یمن کو متوجہ سبدن کی الا مگر سوئی یم یوت گر ز خاطر لطلب القربة ان ظاہری طور پر نیت پنی حساب ہنا اس تم پان چھ سوچ تم چھ پنی لیول حساب پنی نیت مطابق پنی بیکل سوچ مطابق ٹھیک سوچن تہند سوچ اس کیا غلط کر رب العالمین قریب گھنے خطر یمن عبادت کر اللہ تعالیٰ ترویت باقی عبادت کر اور اس مشرقین مقت ون اور وہ شفا بیچ امہ موجوب کریں کہ یم کریں پگہ قربت شفاعت یعنی سفارش اللہ تعالیٰ سن دربار اگو شفا شین فیت الف سوچ مراد سن بیمار شفا بگو شفاعة شين فاء الف عين تا مربوطة قولتا شفاعة سوچ مراد اسا سفارش نعم اور قیامت دعا سے لگی اس کریں نم سفارش کمن نش رب العالمین نش عالمین اس نش ات بڑی وارے لکن چاک تصور آسن چھوز بقادری چھوم نگام اڈو جو تمت یاد چھوز ب علوی چھم نگا اڑو چھو دوبت چھوز بو پنجتنی چھم نگا اللہ کیا حدث سبحان اللہ کی میں سا کر ام اہل البیت چھے علیہ السلام تی میں سا کرن میں قیامت کی دو سفارش مجردن پانے تھا ہوں جیسے تو جاد کہ تم کرن میں سفارش کیا جی میں شکی مسید تو ہم نصب گڑت یہ شاہ کنجائی لیکھت کی توی یمس یسیو کی سکری میں سفارش قیامت کی دو تو تی چلی نا سفارش چی انشاءاللہ الشفاعت الكبرى یس رسول کریم صلی اللہ علیہ وسلم عطایی کرن اور ام بدین باقی شفاعت چی انشاءاللہ اہل البیت کرن شفاعت مگر کمیس اللہ تعالی غیدی اجازت یمس یسیو ابو بكر عمر عثمان علي حسن حسين سيدة شباب أهل الجنة من متلك والنعم وأبوهم خير منهما أردون والد علي رضي الله عنه سجدت من دون الكوت أفضل بيتر يقول رسول الله صلى الله عليه وسلم وإن شاء الله أميت أبو بكر عمر عثمان رضوان الله عليهم أجمعين وعليهم الصلاة والسلام يب سري كرين شفاء تلي يل يمن الله تعالى إجازة دي فن طاقت كرين كأسي شفاء اور كميز دي إجازة يعني كميز متلق كميز كرين شفاء سوت آسي الشافع المشفوع شفاعة كرن وول تو يمس شفاعة كرني سوازي دنوي دنوي نيهون حكم كميز كميزين تربة كسو سيدي الله سبحانه وتعالى سيطر مگر یہ مو لوکو مجرد ان تم نہ سکر پھلن سے محبت سکر سے پانی شفا نہ مجرد ان چنی الا سبحان اللہ اگر اس میں ان شاء اللہ شفا تن پڑھو کہ کس شفا اچھو اس منفی اچھو اور کس شفا اچھو اس مثبت اچھو یعنی اس ثابت چھو قرآن و حدیث سے تو کس کچھ دلیل کی بہرحال یمو لوکو تھی ونیک تان چھ اللہ تعالیٰ ترویت عبادت کر مطلب اچھ تھی واریاہ بزرگان دین یمن متعلق
قمان ترد تاو نحسبهم يعني ونظن عنهم خيرا تيم المطلق جزود قمان تاو تيم جبني وقتك ما شاء الله عباد اسمي يعني ستا زيادة عبادت كرن في الاسمي إن شاء الله مخلصين اسمي بإذنه تعالى بني رب سيد دربان اسمي حقوق الله حقوق العباد ستا زيادة بوتن مشقة مهنة قرنويل حقوق الله حقوق العباد اسم مطلب عزت تمي قرنويل مطلب حضرت ريشي چو رحمة الله تعالى علي حيدر حردي بابا ريشي رحمة الله يسير مطلب بلو بيدن حمسائي گري اندر چو تمي اس مطلق ايزان ايزان چه كي سوچي انشاء الله خارس خارس پتی حتم اپنی چنه چود جد هر تمي اس مشقة کرن مهنة کرن عبادت کرن ریاضت کرن مگر لوکو تو سجد گئ ریزی تمي اس کو لوک چھِ تٔمِس کَران سید پَتہٕ ییٚلہِ تِمَن دَپان چھِ تُہۍ کیٛازِ چھُو کَران حضرت رشی صٲب رحمۃ اللہ تعالیٰ علیہ سۭتۍ دَپان أسۍ نہ حظ چھِ أمِس منٛگان کینٛہہ مگر اَمہِ موٗجوٗب کہِ یہِ کَرِ اَسہِ رۄبَس کُن واتنایہِ یہِ کَرِ اَسہِ پَگاہ سُفٲرِش یہِ بَچایہِ اَسہِ پَگاہ رۄبَس نِش یعنی ظٲہری طور تِمَن نِیت پنٛنہِ جایہِ نہ تِم پنٛنِس جایہِ چھِ تِم سونٛچان کہِ أسۍ چھِ ٹھیٖک کَران مگر مکٲیِکۍ لُکھ تہِ ٲسۍ یی کَران تِم ٲسۍ عبادت کَران لِگٲرۍ اللہ پَتہٕ ٲسۍ تِمَن دَپان یہِ کیٛاہ چھِ تُہۍ کَران دَپان یَتھ تِم چھِنہٕ وَنان خٲلی نہ حظ أسۍ چھِنہٕ یہِ رۄبَس وَرٲے کَران عبادت کٲنٛسہِ تِم سٲری سۄ عبادت کٔمِس کُن کَران اللہ تعالیٰ ترٲوِتھ باقٕیَن کُن مگر دَپان نہ حظ أسۍ کَتہِ چھِ کَران رۄبَس وَرٲے کٲنٛسہِ عبادت اہن حظ یہِ کیٛاہ مُراد گوٚو تۄہہِ کوٚروُ سٔجدٕ تُہۍ چھُو دُعا کَران تُہۍ چھُو تَتہِ پھَش دِوان پَتہٕ بٕتھٮ۪ن دِوان یِتھ پٲٹھۍ پھَش وغیرہ وغیرہ یہِ کَتہِ چھُ مشروٗع چیٖز جٲیِز چیٖز تُہۍ چھِو تٔمۍ سٕے یٲری کَر منٛگان میٛانہِ پیٖرٕ مےٚ کٔر یٲری کینٛہہ چھِ وَنان یا ریٖشی کَر حظ پَردٕ پوٗشی حالانٛکہِ سِتیٖر العیوٗب سُہ کُس چھُ اللہ جل وعلا ٹھیٖک أسۍ چھِنہٕ حضرت ریٖشی صٲب علیہ رحمہ تِہِنٛدِس عزتَس وقارَس خِلاف بِلکُل تہِ کِہیٖنۍ یُس تہِ کٲنٛسہِ اللہ تعالیٰ سٕنٛدِس ؤلِیَس خِلاف آسہِ تٔمِس مُتعلق کانٛہہ بے حُرمتی کَران آسہِ تٔمِس سۭتۍ کانٛہہ بے عزتی ہُنٛد لفظ استعمال کَرُن آسہِ اللہ تعالیٰ چھُ بہتر زَن أمۍ سُنٛد عاقبت کوتاہ خراب آسہِ أمِس شخصہٕ سُنٛد یُس یہِ بے عزتی کَران چھُ مگر لُکھ چھِ بعض اوقات غلط نِوان اگر أسۍ توحیٖدٕچ کَتھ چھِ کَران لُکھ چھِ مانان نِوان ہے نہ یِم چھِنہٕ ماننی نعوذ باللہ یِمَن یِم چھِ کَران نعوذ باللہ بے حُرمتی فلان یہِ چھُنہٕ صحیح کینٛہہ سردارَن سٲنۍ رسول اللہ صلی اللہ علیہ وسلم تِمو کوٚر بیان لا تَتروٗنی کَنا اَتُرتِن نَسارا عیسیٰ ابن مریم مےٚ مہٕ دِیِو تُہۍ تَتَوُر حدٕ نٮ۪بر مہٕ کٔڑِو مےٚ تُہۍ کینٛہہ حدٕ کھۄتہٕ تجاوُز مہٕ کٔرِو تُہۍ مےٚ سۭتۍ کینٛہہ کَنا اَتُرتِن نَسارا عیسیٰ ابن مریم یِتھ پٲٹھۍ نَسرانیو کوٚر عیسیٰ ابن مریم علیہ الصلوۃ والسلام تِمو کیٛاہ کوٚر تِمو کیٛاہ تَتَوُر کوٚر تِمو کیٛاہ حدٕ نٮ۪بر درٛایہِ پَنٕنہِ حِساب کوٚر تِمو بڑہوتری دِژٕکھ پَنٕنہِ حِساب مطلب کانٛہہ شخص دَپان ہَتہٕ حظ تُہُنٛد کیٛاہ خیال عیٖساہَس مُتعلق أسۍ چھِ زانان تُہۍ تہٕ بہٕ ابوٗ عبداللہ و رسوٗلو عیٖسا علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ سُنٛد بنٛدٕ تہٕ اللہ تعالیٰ سُنٛد رسول مگر یِم نصارا چھِ تِم چھِ دَپان ہُوا اِبن اللہ و رسوٗلو سُہ ہسا چھُ نعوذ باللہ تِم وَنان اللہ تعالیٰ سُنٛد نیٚچوٗ بیٚیہِ چھُ تَسُنٛد رسول تِم چھِ پَنٕنہِ حِساب محبت کَران عیٖسا علیہ الصلوۃ والسلامَس دَپان نہ حظ یِم چھِ دَپان بَنٛدٕ أسۍ دَپان بَنٛدَے یوت نہٕ کینٛہہ تہِ سُہ کیٛاہ چھُ سُہ چھُ نیٚچوٗ یہِ چھِ تِم وَنان پَنٕنہِ حِساب کیٛاہ چھِ تِم کَران تِم چھِ وقار پَنٕنہِ حِساب بَڑاوُن یَژھان تٔمِس مگر یہِ چھِ حقیٖقت پٮ۪ٹھ مبنی یہِ چیٖز آسان مگر یِتہِ گژھِ تِمَن یاد یِم غلطی سان کانٛہہ سَمجھان آسہِ کہِ سٲری نصارا یِم دروقتہِ نبی علیہ الصلوۃ والسلام برونٛہہ چھِ ٲسۍ در نبی کریٖم سُنٛد زمانے مُبارکہٕ برونٛٹھ یِم اشخاص چھِنہ گُزریمٕتۍ کینٛہہ یِمن رسول اللہ صلی اللہ علیہ وسلم لوٚب کینٛہہ نصارا ٲسۍ تِم تہِ یِم 100% صحیح نصرٲنیتَس پٮ۪ٹھ ٲسۍ تِمو اوس عیسیٰ علیہ الصلوۃ والسلام رۄب سُنٛد نیٚچوٗ نہٕ زوٚنمُت کینٛہہ رۄب سُنٛد بنٛدٕ زوٚنمُت یِتھ پٲٹھۍ اصحابُ کہف ٲسۍ اصحابُ کہف یِم اشخاص ٲسۍ 7 یا 9 سۭتۍ اوسُکھ ہوٗن تِم 7 نفر ٲسۍ اللہ تعالیٰ سٕنٛدِس یا 9 نفر ٲسۍ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز کٕم بنٛدٕ سٮ۪ٹھاہ رٕتۍ بنٛدٕ اور سٮ۪ٹھاہ رٕتۍ نصارا تِم ٲسۍ عیسیٰ علیہ الصلوۃ والسلامَس حقیٖقی بنٛدٕ مانان اللہ تعالیٰ سُنٛد اور بیٚیہِ زانان رسول اور تِمن اوس ایمان ییٚتہِ کہِ محمد صٲب صلی اللہ علیہ وسلم پتہٕ چھُ یِنہٕ وول
یہ نا عیسیٰ علیہ الصلوۃ والسلام پتہ چھُ یِنہٕ وول احمد ناو بدل اکھ پیغمبر. تِم ٲسۍ منتظر کہِ احمد مُشتبہ علیہ الصلوۃ والسلام یی. مگر دقیانوسی زمانہٕ اوس تمہِ ساتہٕ, تمہِ ساتہٕ اوس بادشاہ دقیانوس. تٔتھۍ دورس اندر چھُ یہِ جارڈنس اندر تِہُنٛد سُہ اصحابی کیف وٕنکیٚنس تہِ چھُ لبنہٕ یِوان, سُہ غار یتھ اندر تِم پتہٕ گۄڈٕ تہِ ٲسۍ بیٖٹھمٕتۍ. 309 ؤری گُزٲرۍ تِمو تَتہِ, 309 ؤری. اچھا تِم ٲسۍ سٲری صالحی, تِم ٲسۍ اصل نصارا. اچھا أسۍ چھِ وٕچھان یہوٗد اہل کِتاب وند بنو اسرایل, کیاہ بنو اسرایل یِم در وقتہٕ موسیٰ علیہ الصلوۃ والسلام ٲسۍ, تِم ٲسۍ سٲری غلط. نہ کِہیٖنۍ ٲسۍ نہٕ سٲری غلط, بلکہِ رسول کریٖم صلی اللہ علیہ وآلہ وسلمن برونٛہہ کینٛہہ یہوٗد ٲسۍ مطلب حقیٖقی طٔریٖقے موسیٰ علیہ الصلوۃ والسلام کِس شریعتس پٮ۪ٹھ, اور تِم ییٚلہِ گُزرے تِم گُزرے کتھ پٮ۪ٹھ صحیح. تِم ٲسۍ نہٕ گلو کران موسیٰ صٲب علیہ الصلوۃ والسلام سۭتۍ, تِم ٲسۍ نہٕ سجدٕ کران اللہ تعالیٰ ہس ورٲے بدل کٲنٛسہِ, اور انشاء اللہ تِم کتہِ چھِ, تِم چھِ جنتس منٛز. کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ موسیٰ علیہ الصلوۃ والسلام ییٚلہِ مطلب تِم چھِ نہ وٕچھان رسول کریٖم صلی اللہ علیہ وسلم سٕنٛز کیاہ اُمت, یِم کۭتیاہ چھِ أمِس نبی سٕنٛز اُمتی, مطلب رسول اللہ سٕنٛز اُمت آسہِ ساروی کھۄتہٕ زیادٕ. مگر فرموکھ مےٚ پنٕنہِ اُمت کھۄتہٕ پتہٕ نہ ڈاوُن لیولہِ وٕچھ بیاکھ اُمت یۄس واریاہ زیادٕ تعداد ٲس, کثیٖر تعدادَس منٛز ٲس, سۄ کۄس ٲس؟ سۄ ٲس موسیٰ بن عمران علیہ الصلوۃ والسلام سٕنٛز. اور مُراد چھِ کٕم؟ یِم اہل جنت چھِ موسیٰ سٕنٛز اُمتی, یِمو ٹھیٖک پٲٹھۍ موسیٰ سٕنٛز اِطاعت کٔر, اِتباع کٔر, اللہ تعالیٰ سٕنٛز قرآنَس توراتَس مُطابِق عبادت کٔر, شِرک کوٚر نہٕ کِہیٖنۍ. یَتھ منٛز سُہ جریٖج ناو کیُتھ تہِ اوس بنی اسرایلو منٛز, بٔڑۍ بٔڑۍ یِم اصحاب چھِ گُزرٲمٕتۍ رِضوان اللہ علیہم اجمعین وعلیہم الصلاۃ والسلام, یِم موسیٰ صٲبٕنۍ اُمتی چھِ گُزرٲمٕتۍ. کٔرٕس پرٛٮ۪تھ زمانَس منٛز ٲسۍ نہٕ یہوٗد نصران مُشرِقیٖن کینٛہہ, أڑۍ چھِ یِمو وۄنۍ اِبتِداہَس منٛز گُزرٲمٕتۍ. مگر وۄنۍ وۄنۍ چھُ سوال, یُس وٕنکیٚس آسہِ یہوٗد, وٕنکیٚن آسہِ نصرٲنی, پَتہٕ چھُ سُہ حضرت عیسیٰ صٲبنِس اَصلی طٔریٖقَس پٮ۪ٹھ پَکان. مگر یَپٲرۍ چھُ تٔمۍ نصر رسول کریٖم صلی اللہ علیہ سُنٛد زمان یا تٔمۍ سُنٛد آمُن تہِ وٕچھمٕژ بوٗزمٕژ. یہِ ہسا چھُ پیغمبر کریٖم آخرُزمان محمد صلی اللہ علیہ وسلم, محمد بن عبداللہ صلی اللہ علیہ وآلہ وسلم. تَمہِ پَتہٕ چھُنہٕ ایٖمان اَنان تَتھ پٮ۪ٹھ کینٛہہ, قۄرانَس پٮ۪ٹھ ایٖمان کینٛہہ, خلاص تیٚلہِ تہِ چھُنہٕ سُہ مقبوٗل عند اللہ, کیٛازِ اِن دیٖن عند اللہ الاسلام. اور بیٚیہِ جایہِ چھُ وَمَن یَبتغی غیر الاسلام دینا فلن یقبل منہ, تٔمِس نِش یی نہٕ قبوٗل کَرنہٕ کینٛہہ ییٚمہِ اِسلام ورٲے بدل کینٛہہ دیٖن اِختیار کوٚر. غرض ونُک مُراد چھُ مُشرِقیٖن مکہ ٲسۍ یی وَنان, یِم ٲسۍ عبادت کَران مگر ناو ٲسۍ کَران شِفا. أسۍ ہَسا چھِ شِفا عین سُفٲرشہِ خٲطرٕ یِمَن عبادت کَران. فدلیل قربت قوله تعالی علی للہ الدین الخالص, کہ ہے خبردار خالص یعنی یُس دیٖن چھُ, مُراد چھُ دیٖن سۭتۍ العبادہ, عبادت یَتھ چھِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ خٲلِص کَرٕنۍ, بالکل صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ, برداشی کٔر نہٕ, قبوٗلٕے کٔر نہٕ اللہ تعالیٰ کہِ مےٚ وَرٲے کیٛاہ ہیٚکہِ کٲنٛسہِ عبادت کَرٕنۍ. والذین اتخذوا من دونه, اللہ تعالیٰ ہَس ورٲے یِمو روٚٹ اولیاء دوس, رۄبَس وَرٲے یِمو باقٕے کیٛاہ بَنے پَنٕنۍ دوس یعنی عبادت خٲطرٕ. ما نعبدهم الا ليقربونا الى الله زلفا, مطلب تِم چھِ وَنان کہِ أسۍ ہَسا چھِ یِمَن ہٕنٛز عبادت کَرٕنۍ کینٛہہ مگر سِوَے اَمہِ خٲطرٕ کہِ یِم کٔرِنۍ اَسہِ قریٖب. زُلفا سٮ۪ٹھاہ زیادٕ قریٖب, کٕمَن؟ اللہ تعالیٰ سٕنٛز الى الله زلفا ان الله يحكم بينهم, مگر اللہ تعالیٰ کٔرِ یِمَن کیٛاہ, گوٚو فی الحال کیٛاہ چھِ یِہٕنٛز نِیت, صحیح چھا کِنہٕ غلط, سانہِ حِساب ٲس عام پٲٹھۍ. تٔمِس دوٚپُن ہے گوٚوُے کیٛاہ, ژٕ کیٛازِ چھُ کہِ مطلب ابوٗ جہل, عُتبہ, شیبہ, رُبیہ, ولید ابن مُغیرہ, ییٚلہِ تِمَن آو ووٚنُکھ تُہۍ کیٛازِ چھُو یِمَن عبادت کٔرٕن اللہ تعالیٰ سورُے باقیَن ہُمَن, تِمو دوٚپ اَمہِ موٗجوٗب کہِ یِم کٔرِنۍ اَسہِ رۄبَس برونٛٹھ کَنۍ نزدیٖک. کٔمِس برونٛٹھ کَنۍ کٔرِنۍ نزدیٖک؟ اللہ تعالیٰ برونٛٹھ کَنۍ. ظٲہری طور چھِ تِہنٛدِ حِساب تِمَن نِیت ٹھیٖک کِنہٕ غلط, تِہنٛدِ حِساب چھَنہ تِمَن تِہنٛدِ حِساب یہِ تِم سونٛچَن ٹھیٖک, رۄبَن کوٚر تیٚلہِ تہِ سُہ زایہِ تِہُنٛد سُہ سونٛچ. کیٛاہ اِن اللہ یحکم بینہم, اللہ تعالیٰ دَپان اللہ تعالیٰ کٔرِ حُکُم چَلایہِ تِمَن, فٲصلہٕ کَرِ تِمَن درمیان قیامت کہِ دۄہ. فی ما ہُم فی یختلفون, یَتھ درمیان تِم پانہٕ ؤنۍ کیٛاہ ٲسۍ کَران اِختِلافات, یِم چھِ تِمَن دَپان ہے
اللہ تعالیٰ ورٲے مہ سا کٔرِو یہِ یِتھ پٲٹھۍ تُہۍ یہِ وَنان چھُو نا یِم کَرن شفاعت پانَے چھُو تُہۍ کَران صحیح ناو یہِ مہ سا کٔرِو یہِ چھُ شُرگی تُہۍ کَران ہُم نہ حظ کَر ژھا بہٕ بُمرِ ڈٲلۍ ووکھ لُکھ اَسہِ اوس مول ٹوٹھ أسۍ چھِ اَمی بَتُک ڈَم کھٮ۪تھ کھٮ۪تھ لٔگۍ مےٚ ڈَم کھٮ۪تھ آے مِثال چھِنہ وَنان اِسلام آباد پٮ۪ٹھ یِم کَتھٕ گوٚو اِختِلافات چھِ اورٕ یورٕ گژھان وۄنۍ مانہِ نہٕ کانٛہہ سُہ چھُ مطلب لٔگِتھ ابوٗ جہلَن مونُے نہٕ سردار اوس تٔمِس پٮ۪ٹھ رسول کریٖم محمد ابن عبداللہ صلی اللہ علیہ وسلم یعنی مُختار اوس تٔمِس پٮ۪ٹھ علیہ الصلوۃ والسلام ابوٗ جہل نرمیوا اُتباہَس اوس نبی کریٖم صلی اللہ علیہ وسلم پَرنہٕ خٲطرٕ ییٚمِس پَرن وول آسہِ نبی کریٖم صلی اللہ علیہ وسلم تٔمِس اوسا مُخلِص کانٛہہ پَرن وول تٔمِس اوسا عالِم کانٛہہ تٔمِس اوسا شیٖریٖن کلام کانٛہہ تٔمِس ہیوٗ اوسا اندازِ بیان کٲنٛسہِ مطلب یِم تہِ تُہۍ تھزرٕ کہِ لِحاظہٕ کَتھ کٔرِو سردارَس ہیوٗ اوسا نبی مُختار محمد ابن عبداللہ صلی اللہ علیہ وسلم ہیوٗ کانٛہہ تیٚلہِ تہِ اوٚنا تِمو ایمان تُہۍ کٔرِو ناو اَتھَن مطلب أسۍ چھِ کٲنٛسہِ وَتَس فَلٲنی گوٚو پَرنہِ تٔمِس نہ حظ تٔمِس گٔے 10 ؤری تَتہِ پَرٕنۍ اَکہِ تہِ بوٗزُس نہٕ کَتھا کینٛہہ اوٗرۍ وَنان یہِ چھُنہ أزۍ کِنۍ پَزِ دُعاتَن سۭتۍ گژھان اَسہِ کانٛہہ تٔمِس حظ رسول اللہ صلی اللہ علیہ وسلم پوٚر ابوٗ جہلَس اُتبا شیٖباہَس تِمو پوٚر طایفہِ کٮ۪ن لوٗکَن تٔمِس چھُ حِکمت کُس اوس زانان دانٕے کُس اوس زانان تَتہِ کٔر نہ تِمو طایفہِ کٮ۪و لوٗکو تَمہِ ساتہٕ کیٛاہ اِنتِہٲیی زیادٕ بے حُرمتی پیغمبر کریٖم صلی اللہ علیہ وسلم کانٛہہ وَنہِ ہے نعوذ باللہ نعوذ باللہ نعوذ باللہ تَمہِ ساتہٕ چھُنہٕ حِکمت نعوذ باللہ رسول اللہ سٕنٛز تٔجمٕژٕے نہ تَمہِ ساتہٕ اوسُس نہٕ شیٖریٖن کلام کِہیٖنۍ کانٛہہ وَنہِ ییٚتہِ نہ نبی کریٖم سٕنٛز ٲسۍ ہمیشہِ شیٖریٖن کلام عالِم رۄب سُنٛد وحی تِمن پٮ۪ٹھ مگر ہُمو اوٚن نہٕ تیٚلہِ تہِ ایمان کِہیٖنۍ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛز رستگٲری چھِ گٔمٕژ پیغمبر کریٖم ہسا ووٚن نہ لست علیہم بمسیطر تُہۍ چھُو نہٕ یِمن پٮ۪ٹھ داروغ بِہِتھ بٔنِتھ کینٛہہ تُہۍ چھُو یِمن تانۍ صرف دیٖن واتناوُن مانیا نہ مانیا تۄہہِ نہ چھُو یہِ طاقت تُہۍ ہیٚکِو کٲم کٔرِتھ مُسلمانو تُہۍ ہیٚکِو نہٕ گُر نِتھ زبردستی کوٚت کۄلہِ پٮ۪ٹھ گُر حظ کھیٖنچو سُہ چھُنہٕ ماننٕے تُہۍ چھُو نہٕ کرٛینہٕ سۭتۍ چھُو سُہ کھیٖنچان کیٛاہ تہٕ بَنان نیوٗن ترٛیش ہیٚکِو نہ چَنٕنۍ تۄہہِ ہیوٚکوُ سُہ پنٛنہِ مرضی حِساب نیٛانٲیِتھ تہٕ دِتو سُہ واتناوُن مگر أمِس دوٚپُن گُرِس چھِ آسان 5 لیٖٹر ترٛیش لوٗٹ آسہِ تُہنٛدِ وَن حِساب چیٖز تٔمِس چھَنہٕ یہِ چیٚیہِ تُہۍ لِتھنٲیتو پان سُہ لِتھنٲیتَن پان کِہیٖنۍ چھِ مِثال حظ گوٚو أسۍ ہٮ۪کو گُر نِتھ زَبردٔستی کۄلہِ پٮ۪ٹھ مگر ترٛیش چھُنہٕ سون طاقت چَناوُن سُہ ییٚلہِ سُہ پانہٕ ییٚژھِ چھُ سُہ چھِ گوٚو دُعاتُل اِسلام اِسلامٕکۍ دعوت دِنہٕ وٲلۍ اِسلام چھُ وَنان سَلامتی اَمن اَمان توحیٖدٕچ اَمن اَمانٕچ دعوت دِنہٕ وٲلۍ سُنتٕچ اَمن اَمانٕچ دعوت دِنۍ یہِ چھُ دعوت یہِ ہیٚکہِ اِنسان کانٛہہ تہِ دِتھ مگر أمِس کُس مانہِ أمۍ سٕنٛز یہِ دعوت یہِ چھُنہٕ أمِس تانۍ پانَس یہِ ہیٚکہِ دۄہلہِ تہِ دعوت دِتھ راتھ کیُتھ تہِ دعوت دِتھ أمِس ٲسۍ کَنٹرولَس منٛز اللہ تعالیٰ تھوٚمُت مگر کُس سَمجھِ چٲنۍ کَتھ کٔمِس ہیٚکہِ سُہ سَمجھٲیِتھ کُس بَنی ژےٚ موحِد کُس بَنی ژےٚ اِتِباہ کَرَن وول اللہ سُنہ یہِ چھُنہٕ أمۍ سُنٛد طاقت کِہیٖنۍ گوٚو پیغمبر کریٖمَن پٮ۪ٹھ ابوٗ جہلَس اُتبا شیٖباہَس صلی اللہ علیہ وسلم تِمو اوٚنا ایمان گوٚو یہِ تہِ گژھِ تُہُنٛد دِلَس منٛز یاد تُہۍ تہِ ٲسِو بَجے وَنان کٲنٛسہِ ہَتھ حظ مےٚ ووت تٔمِس 10 ؤری پَران نہ حظ اَکھ مولوی صٲب اَکھ پھیوٚر آسہِ ہا تٔمِس دٮ۪ماغ منٛز ژامُت سُبحان اللہ عظیٖم تُہۍ تھٲیِن یاد دُنیُک داعی عظیٖم حضرت رسول اللہ صلی اللہ علیہ وسلم تٔمۍ پوٚر 13 تہٕ 2 کٔژ گٔے مٲنِو تُہۍ 13 ؤرۍ یَن اوس ابوٗ جہل مکَس منٛز ییٚلہِ نبوتٕچ اعلانیت کٔر رسول کریٖم صلی اللہ علیہ وسلم 3 ؤرۍ یَن اوس تھوڑا سُہ مطلب سِری اندازٕ دعوت دِوان پَتہٕ آیہِ نہٕ 10 ؤرۍ یَن کیٛاہ اوس اوپُن دعوت اَکھ گٔے تِم 10 ؤری بیٚیہِ گٔے گۄڈنِکۍ 3 ؤری سِری دعوت ییٚمہِ ساتہٕ چَلنَس گٔے 13 پٕلَس مدیٖنَس اَندَر دوٚیمہِ ہِجری اَندَر گُزرو نہ یہِ ہسا یہِ گوٚو قتل ابوٗ جہل بدرَس اَندَر گٔے 15 ؤری یِمَن 2 ؤری دۄہَن اوس نہٕ ڈیریکٹلی اِنڈیریکٹلی بوزان ہے یِتھ پٲٹھۍ چھُ نبی صلی اللہ علیہ وسلم وَنان 15 ؤرۍ یَن ہُنٛد واز پَرُن تہِ گوٚو نہٕ تٔمِس پٮ۪ٹھ اَثر انداز کیٚنٛہہ اور پَرن وول کُس اوس نبی یُن ناو محمد صلی اللہ علیہ وآلہ وسلم اگر زَن مُراد چھُ اِنسان چھُ بعض اوقات دَپان اَسہِ منٛز وٕچھان کٲنٛسہِ سوسایٹی اَندَر نہ حظ مےٚ چھُ فلٲنۍ دوس پِتٕر مام پۄپھوٗ مول موج وغیرہ وغیرہ من الاقرباء والاصدقاء جیٖران وغیرہ ہمساے دوس یا سِٹٕل تۄہہِ چھُو نہٕ تِم ماننٕے تۄہہِ کۭژاہ دعوت دِیِو تِم اَمنُ السلام علیہ وسلم کوتاہ دعوت دِیِو کٔژِ جایہِ ؤنِو بہٕ ہسا کٔژِ اَسہِ منٛز وَنان کَتھ دَپان حظ مٲلِک صٲب 2 ؤرۍ یَن منٛز کٔتھۍ لَٹہِ آسہِ مےٚ تٔمِس ووٚنمُت مےٚ حظ چھُ پرٛٮ۪تھ دۄہ اَسہِ واسطہٕ پیوٚمُت
بہو بجے زن بہن شتن ورین تمہ سست حضرت نوح صوبن پہ دس تک دعوت انی دعوت قومی لیلا و نہارا سبحان اللہ دہلی دس مک دعوت رات کیوں دس مک دعوت سبحان اللہ و انی کلما دعوتهم لتغفر لهم جعلوا اصابعهم في آذانهم واستغشوا ثيابهم واسروا واستكبروا استكبارا یعنی نوح علیہ الصلوۃ والسلام اس دعوت دیوان لوک قسم شتن بری ساڑھ نو شت تم دعوت یو دس ساڑھ نو شت وری چھ ونی لائق تھا کی ایم پتہ سو ماننی تم تیس موسا تم سات تم باقی لوک ساڑھ نو شت لٹ کے لٹ انسان سو دو اسی رات اس اسی ٹائم اس دے پر چوہ گھنٹہ اس پر اسن چھ طیب ساڑھ نو شت وری کتس کال کتھ لٹ ایک شخص تہ بوزمس دعوت کتھ لٹ بوزم ہت لٹ ساس لٹ لسٹ لٹ اس نہ بوزم ساڑھ نو شت وری نٹ جوک چلو اڑین اس تک پانچ پانچ ہت وری اڑین شت وری اڑ نو سو کھوت زیادہ وانس لگ ہمو لوگ سدی کتھا سٹل تمو نہ ایمان کی گو تہ تو مے بعض اوقات دپان دپان نہ مولوی صوب یہ لکھ یہ نا انی یہ نا بدلی ٹوٹل کہین کیاز بدلی ناز امس گئی مے آج دہ وری پڑ تمس مالس ماج بھائی بیس پترس مامس ہمس امس ہمسائس دوستس ناز کہین یہ تو ون ترو مے تھی امس ون مے دپ یہ ہشی کتھا امس اصل شیطان کیاز یل سردار نو علیہ الصلوۃ والسلام سیدنا نو علیہ الصلوۃ والسلام ساڑھ نو شتن تھوکو نا ساڑھ نو شتن کتے لٹ تھی تو ہت لٹ یعنی کریٹیریا پٹیکیولر ورڈ یا ڈجٹ آمت تی کہ یہ تہ لٹ ون پتہ ون تھی تک آمت یوتھ تین کیا کر دعوت قبول توتھ روز دعوت یہ مر امی ون نیچے ایمان کہین سہ گو رستگار یعنی ہدایت کت ون وول توحید کت ون وول سنت کت ون وول ام سات بوزنا لوک نہ بوزنا لوک ون وول گو رستگار اگر یہ مخلص آس ون بوزن ول کتہ آسنس بوزن ول سبحان اللہ پیغمبر کریم علیہ الصلوۃ والسلام فرمو صحاب ومن الانبیاء الذی معهم اثنین والذي مفهوم شو بكرم بها انبياء من جد تم دي من سي زي شخص شو توت امتي زي ومنهم ليس معه احد پیغمبر نر شي تم دي من اخ امتي تي شي اي تشني ایمان تي نبي رسول پني وقت گزرو امتي کتا شي لا ما ما معي احد يا من اسكنس لم يؤمنوا بي ولم يصدقوني تمناز اني مي ايمان تمناز كر مي تصديقي وكانوا يكذبونني يا رب تمناز اسم ابزور ز تمناز اسم ابزور جو تمناز اسم كذاب جو كان تمناز اسم ني دعوت جو يكوس جو رسول اور بيشيم رسولن كدس كانس دعوت جو تو جي سبحان الله اللي رسول اسنا شغل شام صبح وقت امس كوز اندر اسا بي انا علي صلاه والسلام اسنا دل مبارك استم سن پریش ہے آز گئی من ڈوڑ ہت وری پڑھ ڈوڑ ہتس وری اخ شخص تم سے تو چھ تم سن انداز کی تھی تم نبی سن تم رسول سن تم چھ گزرے میں یہ من سید اخ نفر تھی چھ لا الہ الا اللہ تے تی کے نموز چھ درمیت گھر سن نہ مراد چھ اللہ تعالی کی فرس قیامت کی مراد چھ اتن دلا سے بڑھ جاتا کاند میں کو تم چھ کل دعوت دیو سنا چھ ماننی تو دیو دعوت مگر ادبا عزة احترام واذا خاطبهم الجاهلون قالوا سلاما کیا معنی کو وعباد الرحمن الذين يمشون في الارض هونا واذا خاطبهم الجاهلون قالوا سلاما رحمان سے بندے یہ صفت کر بیان سورہ فرقان سورہ اللہ جل وعلا یہ کہ زمین اس پر سٹا نرمی سان تکبر کی چال چل پکن اور بے یہ جاہلوں سے مخا واذا خاطبهم الجاهلون یل مخاطب چسن جہال جاہل یعنی کت کر وہ کم بلا جاہل کمن سے یمن سے ایمان والے سے رتن انسان سے وہ بوزن مخاطب
مخاطبین ہم چھو ہاں یعنی مخاطبون تو اس زبر بیا گو مخا ہاں مخاطب مخاطبون تو مخاطبون مخاطبون گو خطاب کرن وہ کت کرن وہ مخاطبون گو یمن سیت کت آس یعنی مفعول یم سات جہیل آس اور کت کلام کرن تم کیا کلام کرن اور لیک لیک بد انداز بے شرمی بدرد لیک وہ ووڑ تمن کیا چھو یور چھ ایمان والی کیا چھو قالو سلام یہ چھ یور سلامن یعنی پیس فل انداز میں رسپانڈ دیو ہج بین ہز لیک ماج ہز لیک کوڑ ہز لیک کشیر ہند پڑھ اسلام آباد ہند پڑھ سین پڑھ مطلب امس سنا سو دوتر امی بدرد ون ہو چھ یور رسپانڈ امس کت پہ یہ نکی دائی دب امس اور کڑ امس ماج لکھا دائی دبس چکر مائ لکھ تو بہم چھ پور لکھو سن رشتہ دار خبر یہ دائی صحیح امس مطلب امس صفت کر قرآن بیان یہ کھین بلکہ قرآن دب قالو سلام یور کت کر کیا پیسفل انداز یہ مراد قالو سلام السلام علیکم درائے تیرے جاہل جاہل رود امس جاہلس گھس پی اندر دلس پہ کت یہ گھر وات نا پہ جہالت کرت تو یور کیا وچ ادب احترام امس یل پہ شام شنگے اہم آخر لڑائی ہوں زہر تیس خطرے دمائے بس نہیں شام امس پہ پانے دماغ میں تمس میں یہ لکڑ اخ لکھ تک تم بچار یل کہ سہ میان کھوت اس صحت مجھ ٹھیک سہ ہیکہ کنی تھاپڑ کنی مش لگایا پنچ لگایا شوٹ آیا ونکس ہیڈ ون تہ آتا یہ بون اینڈ جوائنٹس ہاسپٹل تہ رٹان تمس مگر تم بچار کر کتھے تم کو تھوڑا ہتاس بھائی سہ ہتاس برادر ہتاس آخر تم دماغ مجھ گھس پانے پہ ہو نہ دال میں یعنی ادب اختیار کر نبی کریم صلی اللہ علیہ وسلم واحو لکھو صحاب و ایمان کت چیز وچ تہم اغلبیت کردار وچ کہ یم سن ذات مبارک گشت چہرے انور یہ گشت ابزو چہرے مبارک اس اخلاق یون کلام علی علی کل حال اور فوز کس کر قیامت کی اللہ جل وعلا تو تر جو منتظر انشاءاللہ اللہ تعالی دی میں تہی موت توحید اس پہ بوزن والے سامعین انسان رب تیرے ست موت اس پہ یہ میں موت سے تقاض شکر یہ میں موت تقاض اس نے شکر محمد الرسول اللہ صلی اللہ علیہ وسلم یعنی توحید التوحید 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 اور رسالت معام صلی اللہ علیہ وسلم پر اتباع کریں سوئی طریق اختیار کر پر زندگی اندر یہ سردار نبی مختار محمد بن عبد اللہ علیہ صلوات اللہ تعالی و تسلیم بوت تو ہچنے سہی گسے سی موت تے زندگی اندر طریقہ پر گس یعنی اختتام گس گس تے پر سون قول سون فاعل سون ظاہر سون باطن سن پڑھائی سون تجارت سون خاندر سون مرن سون مطلب پرت کا ایکٹیویٹی گیس آسن اللہ تعالی سن حکم استاد نبی کریم صلی اللہ علیہ وسلم سن اتباع استاد نا اور رب دبن ان اللہ لا یهدی من هو کاذب کفار اللہ تعالی چھ ہدایت دیو کمس یس ابزور آسی وشن یہ توحید تن پت کرن توحید اسی تا دبن نا کی چھ نہیں اس چھ صحیح اور کفار اس نا شکری کر وہ اللہ تعالی دربار جس چیز دبا نا اس کیو کہتے ہو اچ مراد ان کہ مطلب یتن اگر چھ مراد ایمان یاد کی وچو کوتا خوش قسمت دی وچو توئی تہ بو کوتا چھ تڑ پر چہرے انور و شاہ رسول پاک صلی اللہ علیہ وسلم چھ ابو جہل کوتا نا شکر چھ ایم سردار سن بوت چھ تم سی کو بیٹھ تھو مصاف تہ اسد تم سی کو اسن سبحان اللہ تمس کوتا شکر پیزا کر کہ ربا بشتس تمت تمو اندر اس نبی کریم صلی اللہ علیہ وسلم ایمان کس حالت میں بھی ووت بھی ہوگی یہ کہنا صحابی تھی بھئی مگر امس تک شکر کرو ان کا نا شکر تو ایک کوتا چھو تمنا کرن یا بو انشاءاللہ اس سری کی وائی رسول اللہ صلی اللہ علیہ وسلم ذاتی مبارک اس اس دیدار کو سنتے چھنا تمنا کوتا چھنا کرن انسان جسن اندر تڑپن اللہ تعالیٰ کریم نصیب اس دیدار اور آخرت مز تین تہ شفاعت تہ نصیب ہم ساگر دین نصیب مگر سبحان اللہ العظیم یمن لوکن موقع آو تمو کر نا شکریہ اللہ تعالیٰ سن تمو تو شکر ات نعمت عظیم آس کرن یم سات نبی کریم صلی اللہ علیہ وسلم موجود تمام لوکن ہز خطر سے ساری کھت بڑ نعمت نبی پاک صلی اللہ علیہ وسلم وجود مبارک اس نا کیف اعذبہ وانت فیہ مکیو قریشو منگیاو نبی کریم صلی اللہ علیہ وسلم سنیاو اگر حد سو پزیور چھو فینزل اللہ علینا الحجارہ
تیل گوس اللہ تعالیٰ اس پہ کیا کرن حضرت یعنی اس حس چیز مخالفت کر اس حس تھی تکلیف واتن اگر وی تھی پزیر پیغام چھو تو والو تیل اس پہ آسمان پہ کہیں یہ تھی تباہ تو برباد گسو یہ کم ابو جہل عتبہ شیبہ ربیعہ وغیرہ اللہ تعالیٰ کیا ہو کیف اعذب بکت پٹ کر میں عذاب یا رسول وانت فیہم یل کی تو وجود مبارک میں اندر چھو تمن ذلیل تمہ سات کفر کس حالت مز مود تم توگ نا رسول اللہ صلی اللہ علیہ وسلم ذات مبارکہ پہچان تم اللہ تعالیٰ ملیا میٹ کورمت سابق انبیاء کرام یہ عظمت سردار سن تہند سابق پیغمبر ہند قومن آو کیا ملیا میٹ تم آو چوٹ بنا مگر رسول کریم صلی اللہ علیہ وسلم بہ کت پہ کر تھی حس نہیں تہد ذات مبارک تہد لحاظ حس بہ کر کتنا شکر پہ کر پہ کر مگر رب دپن بہ کر پانے قیامت کتہ حساب ان اختلافات تو تہد اختلافات پز یور کس تہد نہ وہ دلیل شفاعت قوله تعالی اس شفاعت سفارش دلیل سہ کیا ويعبدون من دون الله ما لا يضرهم ولا ينفعهم ويقولون هؤلاء شفعاؤنا عند الله هي قد ذا چھ سوچ من پنی حساب نہ نیت تین دی سوچ نہیں حساب روز مگر زائی گے ایک سسن کیا شرک ہو سو رب دپن ويعبدون من دون الله یہ مزہ چھ اللہ تعالی اس ورے باقی نس عبادت کرن ما لا يضرهم یہ اس تو یمن زرر ہے کہ بات نہیں کی ولا ينفعهم نہیں کہ من کیا بات نہیں تھا نفع ويقولون اور یہ ملوک شور یہ شرک کرن وہ یہ باقی ان کی عبادت کر رب سورے یہ اس نے من نفع نہ نقصان کی بات نہیں ويقولون هؤلاء شفعاؤنا عند الله یہ سورۃ یونس ایت نمبر 18 تم چھ ونن دبا یہ ماسا چھ سفارشی نہ حض تہ ہو غلط فہمی اس نہ حضرت فلنی قبر والے سجدہ کرن عبادت کریں کہ البتہ یہ سفارش کر یہ ربس نزدیک کر یہ ون کفار مکہ اور رب کرن بیان کہ یہ ون ربس ورائے باقی عبادت کر اور دپن مگر یہ اچھے یہ عبادت کریں کہ ہوتہ کرن یہ عبادت ناؤ کرن تک یہ امہ موجود کرن تاکہ کر ربس قریب ہم کرنے سفارش پگہ رب سند دربار تک تم دپان یہ سب پہنچے ہوئے ون ہسا کرنے سے رب سندس دربار سن پگہ ہاں شفا شفا یعنی سفارش مگر شیخ کرن بیان دپان وہ شفا تو شفا یس سفارش یہ کسو قسم زی قسم اکھ وہ شفا تو منفی اکھ سو شفا نفی آئی کرنے نگیشن آئی بن یہ نظر یہ چون صحیح اور بیاق چھ شفاعت مثبتا یہ ثابت تھو اللہ تعالیٰ یعنی دوبر آنسا یہ شفاعت کت پوٹ فالشفاعت المنفیہ یس یت اپوشن آئی کرنے یس نفی آئی کرنے کہ نظر یہ شن صحیح ہوں دیوانو یہ شروع کرنے بیان کیا اس ایم پتہ دلیل پڑھو یعنی فالشفاعت المنفیہ تو ما کانت تطلب من غیر اللہ یس شفا یعنی سفارش ربس ورائے چھ منگنے کمن گرن فی ما لا یقدر علیہ الا اللہ یت متعلق نہ کہیں جو قدرت ہے سوائے کس اللہ تعالی وچو مسلمانو یہ من چھ ون مے کدی شفا شفاعت یعنی سفارش تم ایس پنی زندگی مز پان آسن مطالبہ کرن کم ربس بروٹ کن ربا مطلب سردار نبی کریم مگن اللہ مرزقنا شفاعت سید المرسلین یوم القیامہ ربا اسس تھزی نصیب اس کس نبی کریم صلی اللہ علیہ وسلم سفارش قیامت کی ابو عبد القادر جیلانی رحمہ اللہ تعالی اس پنی زندگی میں مگن اس نہ حضرت ہردی بابا رحمت اللہ تعالی اس تھی مگن حضرت زین العابدین تیج ای مگن حضرت فلاں حضرت فلاں حضرت فلاں رحمہ اللہ تم سری یہ مان اور یہ پان رب سندس دربار میں رت رت دعا کر الٹ ویس کر تہی کرو تم پان متلاشی شفا رب سندس دربار میں کت پہ لوگ کر پانس پہ اور یہ ربس ورائے
بدل کٲنٛسہِ چھُنہٕ شفا شفا مگر سِفٲرِش مگر ییٚمیُک نہٕ طاقت رۄبَس وَرٲے کٲنٛسہِ چھُ کِہیٖنۍ، سۄ چھِ فضوٗل شفا تِہُنٛد سُہ مَنٛگُن. کِتھ پٲٹھۍ چھِ دٔلیٖل تَتھ رۄب کَران بیان، وَ دٔلیٖل قولہُ تعالیٰ یا ایُہا الذین آمنوا اے ایمان اَنن والیو، تۄہہِ تہٕ میٲنۍ چھِ اِنشاء اللہ اَسہِ سارنٕے کَتھ چَلان، انفقوا مما رزقناکم، تَلہٕ سا خرٕچ کٔرِو تُہۍ کینٛژھا، یہِ کینٛژھا اَسہِ تۄہہِ رِزق کوٚروٕ عطا، انفقوا تَمہِ منٛز کٔرِو کینٛژھا. اگرچہِ اَتٮ۪ن چھُ مُراد کُس پونٛسہٕ ٹیوٗ چھُنہٕ حظ، مگر أچھَن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش، زٮ۪و، یہِ تہِ کٔرِو خرٕچ رۄب سٕنٛدِ وَتہِ. کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ تُہۍ لُکَن قرآنٕچ کَتھ ؤنِو، نبی سٕنٛز کَتھ ؤنِو صلی اللہ علیہ وسلم سۭتۍ، اَمن و امانٕچ، دیٖنٕچ، اِسلامٕچ، شریعتٕچ کَتھ ؤنِو، یہِ کَتھ چھُو تۄہہِ خرچاوان؟ زٮ۪و، باڈی ہِنٛز اٮ۪نَرجی، یہِ چھِنہٕ أسۍ رۄبسٕے وَتہِ منٛز خرچاوان. یہِ کیٛاہ تھوٚو تۄہہِ رۄبَن رِزِق کوٚروٕ عطا؟ پونٛسہٕ ٹیوٗک چھُ گۄڈنِچ تَتھ کَتھ، مالہٕ دولت، اَمہِ منٛز خرچٲیِو رۄبسٕے وَتہِ منٛز کینٛژھا، فُقارا، مساکیٖن یِم تہِ مُستحقیٖن چھِ، اور مِن قبل ان یاتی یوم، تَمہِ دۄہ برونٛہٕے، یعنی رۄب دوٚپُن تَمہِ برونٛہٕے خرچٲیِو تُہۍ کہِ سُہ دۄہ کیٛاہ یی، کُس دۄہ کیٛاہ یی، لا بیع فیہ، ییٚمہِ دۄہ نہٕ ہیوٚم تہٕ کٕنُن آسہِ کینٛہہ. سُہ کُس دۄہ چھُ؟ تَمہِ دۄہ آسہِ ہیوٚم تہٕ کٕنُن، کُس ہیٚیہِ تہٕ کٔمِس ہیٚیہِ، کُس کٕنہِ تہٕ کٔمِس کٕنہِ. وۄنۍ کیٛاہ مُراد چھُ ہیوٚم تہٕ کٕنَس سۭتۍ؟ نہ حظ، مےٚ چھُ ثواب چھُنہٕ کِہیٖنۍ، مےٚ چھُ گۄنہٕے یوت، وَلہٕ حظ وۄنۍ چھُ مےٚ یہِ کَپرٕ دُکان چَلان تہٕ یہِ کَپرٕ دُکان نِیِو تُہی تہٕ مےٚ ترٛٲیتو یہِ چٔلِتھ، یہِ ننٛگٕے تَتہِ پَن ہُفاتُن کھۄرنَن اوڑٕے، اوراتُن ننٛگٕے غُرلا وِدآوُٹ سٔرکَمسایز، خَتُن حال کَرنَے چھُ اِنسان، اَتہِ کُس ہیوٚم تہٕ کٕنُن چھُ؟ رۄب دوٚپُن تَتہِ چھُنہٕ ہیوٚم تہٕ کٕنُن کِہیٖنۍ، یعنی خٔریٖدو فروخت آسہِ تَتہِ. وَلا خُل خُل، أسۍ چھِ بوزان خلیٖل خلیٖل کھِلال، چھِنہٕ حظ أسۍ کھِلال کَران، یُس محبتُک ساروی کھۄتہٕ تھوٚد درجہٕ چھُنہ، محبتُک ساروی کھۄتہٕ تھوٚد درجہٕ سُہ چھُ آسان الخُل. کیٛاہ چھُ آسان حظ؟ تٔتھۍ منٛز چھِ وَنان خلیٖل اللہ، خلیٖل الرحمان، ابراہیم علیہ الصلوۃ والسلام. خِلال کَتھ چھِ أسۍ وَنان؟ أسۍ ییٚلہِ کھِلال چھِنہٕ اَتھَن کَران، یہِ چھُ اَمہِ منٛز درٛامُت حظ، کھِلال ییٚلہِ اَتھَن چھِ کَران، أسۍ کیٛازِ کَرو اَتھَن کھِلال؟ اَمہِ سۭتۍ کیٛاہ مُراد چھُ؟ أسۍ کیٛازِ چھِ کھِلال کَران اَتھَن؟ تِکیٛازِ نہ حظ وُزوَس أنٛدٕر یِم یِمَن اوٚنٛگجَن دۄن دَرمیان أنٛدرِم یِم پھٕچہِ چھَنہ، اور نہ حظ چھُ نارمٔلی آب واتان، پَتہٕ حظ چھِ أسۍ اَتھ یِتھ پٲٹھۍ کھِلال کَران. اَمہِ سۭتۍ کیٛاہ چھُ؟ پوٗرٕ چھُ اَنٛدَر تانۍ آب گژھان، یعنی یِم پھٕچہِ چھِ، دَرارٕ چھِ، یِمَن دَرارَن تام کیٛاہ چھُ واتان؟ کھِلالہٕ سۭتۍ دِلَس اَنٛدَر یِم اَسہِ محبتٕکۍ، مطلب دِلَس یِم أنٛدٕرۍ اَسہِ پھٕچہِ چھِ. کاکا چھُ وَنان حظ مےٚ چھُ اِنتِہٲیی زیادٕ محبت کٔمۍ سُنٛد؟ کٲنٛسہِ شخصہٕ سُنٛد چھِنہٕ أسۍ وَنان حظ تۄہہِ، نہ حظ مےٚ چھُ یہِ دِلَس منٛز حظ أمۍ سُنٛد لول آمُت، مےٚ حظ چھُ یہِ دِل بٔرِتھ أمۍ سٕنٛدِ کٔمۍ سۭتۍ؟ محبتہٕ سۭتۍ. اوکے، ویری گُڈ. خلیٖل چھِ وَنان کھُل منٛز درٛامُت کہِ دِلَس اَنٛدَر یِم پھٕچہِ چھِنہ أنٛدٕرۍ کِنۍ، ییٚلہِ تِم پھٕچہِ تہِ یِن بٔرِتھ کہِ تَتٮ۪ن تہِ چھُ محبت بٔرِتھ، مانا گوٚو یِم چھِ کھِلال کھُل کُن، تَتھ منٛز تہِ محبت أمۍ سُنٛد پوٚر، حظ ٲسۍ سَمان خلیٖل اللہ، تَتھ چھِ وَنان خلیٖل. اَگرَے کانٛہہ ؤنۍ مےٚ زَن ہُوا صدیٖقی، ہُوا خلیٖلی، ہُوا حبیٖبی، کہِ مےٚ چھُ یہِ میون محبوٗب چھُ، مگر خلیٖل چھُ ساروی کھۄتہٕ سُپرلیٹِو ڈِگری محبت تہِ چھِ آسان. خلیٖل کھُل منٛز، خِلال منٛز ترٛاوُن، یوٚتَتھ تانۍ نہٕ نارمٔلی واتُن چھُ کیٚنٛہہ توٚتَتھ تانۍ چھُ مےٚ یہِ کھُل کٔرِتھ بوٚرمُت. رۄب دوٚپُن وَلا خُل، تَتہِ چَلہِ نہٕ کھُل یعنی پَکہٕ دوستان تہِ کیٚنٛہہ. موج أمۍ سُنٛد چھُ نیٚچوٗ، جہنمی چھُ نیٚچوٗ، موج چھِ جنت، کۭژاہ تَڑپ آسہِ ماجہِ واجہِ نیٚچوٗ گژھان، چَلہِ اَکھ مطلب ماجہِ کوٗتاہ چھُ خلیٖل آسان تہٕ موج کۭژاہ چھِ خلیٖل آسان پنٛنِس خلیٖلا، پنٛنِس نیٚچوٗ سٕنٛدِ خٲطرٕ یا کورِ ہِنٛدِ خٲطرٕ چھِنہٕ حظ آسان، کوٗتاہ تَمنا کَرِ کہِ نہ حظ رۄب وۄنۍ چھُس مےٚ ژےٚ جنت دیُتمُتُے بِلاے لَگہِ، مطلب کٲشِر پٲٹھۍ نہ أسۍ وَنان چھِ بِلاے لَگٲیِو چھُنہٕ رۄبَس منٛز چھُ بِلاے لَگُنٕے حظ، تٔمِس منٛز چھُ مطلب بِلاے لَگُن، وۄنۍ چلو تۄہہِ بازو کَتھ دِیِو، چلو یہِ چھُنہٕ ٹھیٖک لَبَس تہِ کینٛہہ، رۄبَس مُتعلِق بِلاے لَگُن اِستعمال کَرُن تۄہہِ یارب مہربٲنی کٔرِتھ حظ یہِ میون نیٚچوٗ ترٛٲیتو کُنہِ پٲٹھۍ یَلہٕ، چَلیٛا چَلیٛا یہِ چَلیٛا، کِہیٖنۍ چھِنہٕ.
گو خبر کوتا تہ یار اثر کس یہ اس ہاتم تائی یہ اسلام آباد پہ ون یا پہ سی یور دنیا ون ہاتم تائی چھت کن ہاتم تائی سن تائی چھت کن یعنی یہ کوتا اس ماشاء اللہ اکرم کان کریم فی العرب حائل حائل شو ونکس تہ ریجن سعودی عرب اتس روزان حائلس اندر حاتم اور سن نیچو عدی رضی اللہ تعالیٰ عنہ ایمان با نبی اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم اچھا مگر یہ مشرق خرچ کوتا شروع کرمت انتہائی زیادہ رب سن بچ مجھ خرچ کرمت مگر فرمو نبی کریم صلی اللہ علیہ وسلم عدیس حاتم سب حاتم سنجس نیچوس عدی رضی اللہ عنہ کہ چینس مولی چھنے یہ تلو مجھ بکار رزرہ برابر تلو مجھ بکار کیزی انہو کانا یشرکو باللہ تعالی سو شرک کر کم سے اللہ جل وعلا سے گر تو انہوں مراد چھو کہ خبر کتا تھی اس طرح انسان صداقت دوستان بھائی چار اگر یہ تھی چلنے قیامت کی تو کاندھ بہت دزمی شروع تو میں کیا گام چھو روب کر رہے انکاریت بچنا ہونا بچنا قادری بچنا شیخ عبدالقادر جیلانی رحمت اللہ علیہ سے نصب پنن گنڈ بوتن سلسل پنن بنومت تو مے چھن ون ٹوٹل پرواہ کی کہ اپ جی کہانی چھ بناون ایون اپ جی کہانی کہ فرشتہ راسا الہسا حضرت عبد القادر صاحب رحمۃ اللہ علیہ سن دبس او ما سوال کرنے نکیر منکر تو دبس مر ربک تو تم دبس چلو تم چھ عربی پر ونی کی تم دبن تم دبس ہم دبس مر ربک فرشتہ چھ دبن یوڑ بوشس عبد القادر صاحب دوبی یعنی انا غسال عبد القادر انا غسال عبد القادر غسال ترنوني سوال جو من ربك انا غسال عبد القادر من نبيك انا غسال عبد القادر يمشي الشتيني كلام سو مجھے یہ صدی کا تھا پڑھی جائے چھے تھے حضرت عبد القادر صاحب رحمت اللہ تعالی علیہ ورضی اللہ تعالی عنہ انشاءاللہ تیمان تیمان ولی وہ خدمت حدیث سے کرمت علم سے تیمان ولی حضرت خدمت ہے شیخ عبد القادر جیلانی رضی اللہ تعالی عنہ ورحمہ اللہ رحمتا واسعہ مگر لوکو چو مطلب ایگزیجریٹ کرمو تیم سی وایر ایگزیجریشن کر غلو کر دبن ساسو سو وایتی پگر پتو مر دن دبن وچو سا تھو تی یوڑے مر گزار دوش کسن کھا پتہ کسن یوڑ کھوڑی تی کھڑ تمن اوسا تیل پون پانتا ون جندے تیز اوسا تیل زورت پی یل تیمن مر دتے تولین تھو دوشین تی تے کھوڑی تی رضی اللہ رحم اللہ تعالیٰ سے تین دکھتے کہ تمہوں اس پانے بادل کیا تھا رہا مطلب تم آئے رہنے پانے اس پانے ستے کیسے تین سے ضرورت ہے سوئی کیسے تمہوں نے شہچا ہو اس پیسی پہ مگر یہ گزرے ہوئے کہانیاں ٹار کا یہ چھنے حقیقت مبنی قیم کہتے وہ جو ونگی نشہ اس کنٹمپریری توی تو بچھنا ہم زمان سے اس توی تھی ونگی چلن زساز زتو تو جو ایمی قسمی کہا کرتا با اوچھا کہا کرا یہ مساعت زساز نمنا مت آئس سو دیکھا تھا احساس ہوئی زندگی تقریباً چیب آسان ہوں یہ ساتھ زساس اکو مطلب اکو ہم زتو ہم سدی ترو ہم سدی مطلب ترہت وری بعد آشر ہونے نے زساس زتو ہسنا روز پھلا جائے شخص آخ کھنبل بٹ پوہر ہرگام بنگام سوز مردن کرن زندگی وشنس کو سکتے ہم ساتھ مثال یہ چلی رہی زاس زاس متعلق کریں تم تم کرتب لوکن ہند بیان حس پھلانی حضر ناز تم چکن یوت ہے زین آج دب گس دس تلس کرتب دوش دب نی سلسل چن رکنی تو آج تہ تن کا کرتب تھی کرتے نے پر مڑ گزار تم بڑ بڑ سین جن اتی طرح پی گئے حضرت عبد القادر تم چھ تو مت بچے رحمت اللہ علیہ تم کر نی زند کا کس کر نی پانی لوکو نہ بنو مت اور تتا قدری سلسلہ سے پن نسب قدری اس کیا تھی اس قران و حدیث اس پر کہ قران مجید فرمان حضرت رسول کریم صلی اللہ علیہ وسلم یہ فرمو تی کر اختیار بہرحال رب دبن ولا خلا ولا شفاعه یعنی قیامت کی داش میں سفارش نہیں کی اللہ البتہ مطلب چلو پرانے تو لوگوں کہتا ہے مشور کا گام مشور پھلانی تو میں کیا چھو یہ چھڑو لکھو مون متن دوبو کہتا ہے جہنمی جہنمی جہنم سرائل امبتی شیخ عبدالقادر جیلانی رحمت اللہ علیہ تو سکری مطلب روب گمس مالک صبح علیہ السلام جہنم دارو
دوٚپمَس یہِ کیٛاہ اَتہِ میٲنۍ دَسہٕ میٲنۍ مُرید یُس پٔکسا پٔکسا جلدی کَڑکھ نٮ۪بر. ییٚلہِ مےٚ یہِ اکھ اَن پَڑھ مونیوٗ چھُنہ بوزان دَپان رُبا مےٚ تہٕ مےٚ نے پریشٲنی چھِ کانٛہہ نہ حظ ییٚمہِ کَتھ چھا یہِ کَتھ. سُہ چھُ دَپان مُریٖد بَننہٕ خٲطرٕ کیٛاہ چھُ مےٚ ساروی کھۄتہٕ تھوٚد ہایسٹ ڈِگری کَرٕنۍ یُتھ بہٕ کٲشِر پٲٹھۍ یہِ ییٚمِس 15 ؤری گٔے مُریٖد بَنے أمِس بہٕ ژھٕنان دۄن ؤرۍ منٛز تہِ کٔرِتھ تِم کیٛازِ مےٚ کَرِ ہا. سُہ چھُ بِچٲرۍ أتھۍ دۄنٛکھَس منٛز لُکو تھوٚمُت اور یہِ چھُنہٕ صحیح. میٲنۍ سردارن کٔر رسول اللہ صلی اللہ علیہ وسلم زینا أمِس صفیہ یُس نبی پاکن ہٕنٛز پۄپھ ٲس علیہ الصلوۃ والسلام رضی اللہ تعالیٰ عنہا. اے ملی لنفسک یا عمت رسول اللہ نبی پاکن چھِ پۄپھ ٹٲٹھی پنٕنہِ نفسہٕ خٲطرٕ کٔرزِ عمل. لا اغنی عنک شیئا یوم القیامۃ بہٕ ہیٚکٕے نہٕ ذرا برابر تہِ کیاہ واتنٲیِتھ. فاطمہ رضی اللہ عنہا و علیہا الصلوۃ والسلام فاطمہ فاطمہ لخت جگر نبی کریم صلی اللہ علیہ وسلم. بعض اوقات چھِ أسۍ مطلب کُنہِ ساتہٕ چھِ کٲنٛسہِ شخصَس نہ گژھان مُغالتہٕ دَپان حظ اَگرے تٔمِس ژور لَکھ تہِ جِگرٕ آسہِ اَتہِ کیٛازِ یہِ فاطمہ جی ہُنٛدُے زیادٕ تذکِر چھِ تِکیٛازِ حضرت اُمو گۄڈٕ رُقیہ یۄس گُزرے اُمو کُلثوٗم تہِ یۄس گُزرے رضی اللہ تعالیٰ عنہ علیہ وسلام اور زینب جی سۄ تہِ گُزرے نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس زمانے مُبارکَس منٛز. پَتہٕ ٲس اَکٲے لَکھتہِ جِگر یعنی سَتھ بَچہِ ٲسۍ سردارَس نبی مُختار محمد صلی اللہ علیہ وسلم. سَتو بَچو منٛز کٔژَن ہُنٛد مَرُن چھُ وٕچھمُت نبی پَکُن؟ شٮ۪ن بَچَن. پَتہٕ کُس اوس أچھَن برونٛٹھ کَنۍ؟ پَتہٕ ٲس فاطمہ رضی اللہ تعالیٰ عنہا و علیہا الصلاۃ والسلام اہل بیت و اندر سبحان اللہ. اور اَمہِ پَتہٕ ٲس مطلب تھلہِ تھلہِ آسان نبی پاک صلی اللہ علیہ وسلم تٔمۍ سٕنٛدۍ بَچہِ. یُس أمِس عزیت واتنایہِ تٔمۍ واتنو مےٚ عزیت. وۄنۍ دوٚپُن کَتھ ٲس زینب جی کیٛاہ دوٚپُن کیٛازِ زینب جی ٲس تٔمِس گُزریمٕژ رضی اللہ تعالیٰ عنہا اُمو کُلثوٗم ٲس گُزریمٕژ عبداللہ تٔمۍ تُل بوٚڑ نیٚچوٗ قاسِم اِبراہیٖم اوس ٲٹھ ہِجری اَندَر گُزریومُت. اِنا بہِ فِراقی کلہ محضوٗنوٗن گُبرا چانہِ نیلو چھُ سٮ۪ٹھاہ غمگیٖن. وۄنۍ کُس چھُ سَتو کرٛہنواز کیو کھانٹو منٛز کُس چھُ وۄنۍ اَکھ؟ اَوَے چھُ تِہُنٛد اوس پَتہٕ نہ یِم أسۍ چھِنہ ذِکِر کینٛہہ بوزان مطلب کانٛہہ مطلب شاید اوس نہٕ زینب جی سۭتۍ تیوٗت تعلُق کینٛہہ یوٗتاہ حضرت فاطمہ سۭتۍ اوس. سۄ ٲس بِچٲر گُزریمٕژ تَمہِ ساتہٕ حظ ییٚمہِ ساتہٕ حضرت علی صٲبَن تہِ یَژھیو نہ کوٚرُن بیٛاکھ نِکاح ابوٗ جہلنہِ کورِ سۭتۍ تِم ہیٚتیو نِکاح کوٚرُن نہ تِمن سۭتۍ مگر رسول اللہ صٲبن کٔر مُمٲنِتھ. اچھا اَتٮ۪ن چھِنہٕ کانٛہہ مُلاد کانٛہہ دَپہِ حظ کیٛاہ چھِ اَتھ وَنان تِمو کِتھ پٲٹھۍ کٔر مُمٲنِتھ؟ گۄڈٕ ٲسۍ تِم پیغمبر صلی اللہ علیہ وسلم. تِمو سۭتۍ چھِ حکمتَس منٛز یہِ چیٖز کہِ یَتھ گَرَس منٛز میٲنۍ کوٗر آسہِ تَتھ منٛز آسہِ ہا رسول کریٖم تہٕ مُسلمانَن ہٕنٛز بٔڑِس دُشمَن سٕنٛز کوٗر. اَتہِ ہیٚکہِ نہ وٕچھِو یہِ چھِ اَتھ منٛز حکمت. اَگرَے رسول کریٖم سٕنٛز کوٗر صلی اللہ علیہ وسلم أتھۍ گَرَس منٛز چھِ أمۍسٕے خانٛدار سٕنٛز بیٛاکھ خانٛدارٮ۪ن ابوٗ جہل سٕنٛز کوٗر. آخر مٲلۍ سُنٛد چھُنہ آسان کینٛہہ نَتہٕ کینٛہہ سُہ کُنہِ ساتہٕ ہیٚکہِ اَدٕ ژٕ کیٛاہ چھِکھ وَنان ابوٗ جہل مُتعلِق یِتھ پٲٹھۍ اَتہِ ہیٚکہِ نہٕ حالات بَدلِتھ. نبی علیہ الصلاۃ والسلام دوٚپ علی صٲبَس نہ خانٛدر چھُنہٕ کَرُن کِہیٖنۍ یعنی نَتہٕ چھُ کیٚنٛہہ دِوان تِم ٲسۍ تھوڑا تھوڑا نہ پنٛژاہ گٔنڈِتھ تہِ بہتر زَن چھِ عقد ہیوٗ کَرُن سُہ. مگر رسول اللہ صٲبَس منٛز یُس عزیت واتنایہِ میٛانہِ کورِ تٔمۍ کُس واتنو عزیت رسول کریٖم صٲب اَمہِ ساتہٕ کیٛازِ وجہ اَمہِ ساتہٕ اوسُے نہٕ کانٛہہ بیٛاکھ گوٚبُر یا کوٗر نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدِ سِوٕے فاطمہ. اور یۄس پَتہٕ سردار سٕنٛدِ ییٚمہِ دُنیا نیرنہٕ پَتہٕ شہیٖر تشریٖف تہِ مٔنٛجِو تۄہہِ کَتھ چھِ چَلان یہِ چیٖز کہِ وَلکا فِرو نحمد دالم یعنی نہ آسہِ تَتہِ کھٮ۪ن کُنُن نہ آسہِ تَتہِ صداقت دوستان نہ یہِ چھُ مےٚ جِگری یار خلیٖل اور نہ آسہِ تَتہِ شفا یعنی أچھ وٕٹھ پَکسہٕ پَکسَس مےٚ سۭتۍ کینٛہہ نہ سا پَرواے. ابوٗ بکر صدیٖق رضی اللہ عنہ تِم چھِنہ جنتٕچ بشارت. علی رضی اللہ عنہ تِمن چھِنہ جنتٕچ بشارت. عبدالرحمٰن ابن عوف ابوٗ عبیدہ ابن جرہ زُبیر ابن العوام رِدوان العالم اجمیٖر چھِنہٕ حظ حضرت حسن حُسین تِمن ونی سیدا شباب اہل الجنہ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار تِم چھِنہ جنتی حظ. وۄنۍ دَپ مطلب علی صٲب حسن صٲب رضی اللہ عنہم یا کانٛہہ تہِ مطلب ییٚمِس جنتٕچ بشارت دِ دَپے کینٛہہ چھُنہٕ پَرواے ژٕ تھٲے مےٚ یارٕ کھاد ژٕ چھُ ژےٚ چھِ مےٚ ٹِکٹ پانَس سۭتۍ کٔڑِتھ. کانٛہہ جنتی وَنے بیٚیہِ ژےٚ ژےٚ چھُے نہٕ پَرواے کینٛہہ نیر ژےٚ چھُے مےٚ تھوٚمُت یاران تہٕ ژےٚ ژٕ نِمُت پانَسٕے جنتَس تہِ چھُ صحیح نہ زٕہٕنۍ چھُ.
اور ول کیا فرون احمد ظالم رب کرن بیان یم کفار چھ یمے کیا چھ ظالم سٹھا ظلم سن اور یہ کیا چھ یہ چھ س شفاعہ اس لوگو فیبریکیٹڈ بنو مچھ پانے چھ نقلی اچھ ورن ون جو دایدس روحن سوٹ یہ چھ علاج یہ چھ وقتی تر نہ پنس پانس سکون دیون ایمو کتھ سے مگر انشاءاللہ یل پگا قیامت لگی سوری دوت آب نیر ربا یم سنس گردس اندر سن دوست یار رشتہ دار زانو کیا نہ زانو شرک کی آلودگی نہ ربا تم کڑک شرک اندر تم بھائی نبر ربا تمن توحید اور تم اپیل کرن کہ دین ہیچو توحید ہیچو قرآن حدیث کت توحید چن تی یہ کا مولوی صوب عرب پڑھت آو عجم پڑھت آو توحید چن یہ قرآن کریم بیان کر حضرت رسول کریم صلی اللہ علیہ وسلم بیان کر تھی کرو قرآن کنسلٹ تھی کرو سردار محمد صلی اللہ علیہ وسلم احادیث کنسلٹ تمنی پہ وچو قرآن حدیث مراد کیا چھ تی سان خطر دین تی سان خطر وضاحت اچھن کہ ثہ کر فلانی شخص پھلو یہ وری تی کر نہ کھان تی شخص کن تی وقت گمراہ گھت نہ یہ قرآن و حدیث اس بیان کر کفی سان خطر طیب والشفاعة المثبتة يس سفارش ويش اختتام يس سفارش ثابت في القرآن والحديث هي التي تطلب من الله سكب شي من مال سكب مطالبون كان الله تعالى والشافع مكرم بالشفاعة يس قيامت كده شفاعة كرم ولا اسنا يمسنا الله تعالى إجازة دي كي تسيا كر تكرر سفارش سوچ مکرم کبھی تمس کور اکرام اللہ تعالیٰ نے عزت وقار تھومس کم کے ذریعے شفاعت کرنے کے ذریعے کشیر پاٹن یہ لکٹ مکر مثال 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 بس اوقات کرنا تم حس اچھی گیجٹڈ پوسٹس پہ شخص امس تمس گورمنٹن عزت اخ وقار آن اتھارٹی تمہ کہ ثہ ہک ایٹسٹیشن کر مگر یہ کرے خالی ایٹسٹیشن اچھ پہ یہ کت کر ایٹسٹیشن ثال حس اورجنل ڈاکیومینٹ کن نا یہ چی سیل آ سر نقلیس آ سیل سر یہ یہ سیل ترائک سائن کر خلاص سہ ایکسپٹ سہ قبل قبول سہ ڈاکیومینٹ ازنٹ گورمنٹن گیزٹڈ پوسٹ ولس اخ وقار دن کہ سہ گیزٹڈ آفیسر ٹھیک ہک ایٹسٹیشن کر مگر یت خوش گھی تو تر کر گو ایٹسٹیشن کرنے کا آرڈر تھی دن کچھ گورمنٹ اور یت کرنا ایٹسٹیشن سہ گھی اورجنل آن تک ڈاکیومنٹ وزو گو اد کر پہ سائن کر عزت اخ مل وقار اخ مل مگر اخ گیا نا یہ شفاعت منفی نا دماغ میں تمہیں تمہوں دوں یہ چیز کہ نا بہ نم نقلی تو یہ کر سائن تو یہ کیا بن ام یہ چلے تیوت لوٹ چھ گو امس ہلے آرڈر دت ون کیا کمس امس کور عزت اللہ تعالیٰ ہن امس شفاعت کرن ولس یہ سفارش کر تمس کور عزت وقار اخ اللہ تعالیٰ کم سی کہ نت اللہ تعالیٰ تراؤن سہ شخص کت وچ یور یہ امس ون کر شفا کمس کر شفا کر امس شفا گو ربس چھ گوڑے پلان کہ مے چھ جنتس تراؤن وہیں گے تیل تیل کیا نا تیل نم سیودے تو نیر سے جنت یہ تھو عزت تو امس تھو ایک عزت دن تی مشفوع له من رضی اللہ قوله قوله وعمله بعد الاذن اور المشفوع آسے یعنی امس پر شفاعت گسی یعنی امس شفاعتی لدن المشفوع اللہ یعنی امس سفارش کرن ای من رضی اللہ قوله وعمله بعد الاذن الله تعالى يلي روز گيس امس دس قولس پر اول عمل پر اجازت پات کشیر پر یمس اس مشفوع یمس شفاعت کرن یی تمس یش شفاعت کرن و مطلب کا شخص ابنان قیامت کی دو شفاعت کرن و مطلب چاچے یمس سفارش کرکت ام پت گوزنی تلن کلم نس گو ابا جی اما جی بوائے ٹوٹ لال ٹوٹ اہن پانچ دہ نفر ایسٹیمیٹ گرک پرس ہم کت نیم سہ کس انسان حس یمس یہ دن ہے شفا کر اجازت سہ کمس یہ گوڑے جنتس تھی ویسے نی نا سہ گوڑ مالی سن ماجی ہوں سا کھانا
سُہ یُتھ اوس تیُتھ اوس نہٕ موج ہیوٗ چھُ سا کران. اَسہِ دوٚپ شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ. تٔمۍ مٲلِس کیٛاہ اوس ناو یہِ لُکن بہی گۄڈٕ گٔمٕتۍ. اَگر وۄنۍ چھُنا کھلہِ وٲلۍ نژٕنۍ سُہ نہ تیٚلہِ مٲلِس نفرن دہن پنٛدہن چھِ کَرٕنۍ شہدان آمُت چھُ سُہ گژھِ سَتھن تانۍ شِفات مِثال چلو اَمہِ کھۄتہٕ تہِ زیادٕ. ژٕ وَنہٕ ژےٚ اگر واتی وٲرۍ اگر وۄنۍ تٔمِس کَرٕنۍ تہِ آسہِ نہ مطلب یُس دوٚیِم چیٖز چھُ اَگرے یِتھ پٲٹھۍ تہِ آسہِ نہ یِتھ پٲٹھۍ تہِ آسہِ ہا تِمو چھُ یی تَتی یِوان نہٕ تٔمِس کَر ژٕ شِفا کٔمِس کَرکھ ٹھٔر ژٕ بٕے وَنے کٔمِس چھِ شِفات کَرٕنۍ ہُہ چھُ تیٚلہِ تہِ ہواہَس منٛز. یہِ چھا دَپان ہے مےٚ چھُنہٕ غم کِہیٖنۍ. گوٚو اَگرے حضرتَن وَننی ہا تُہۍ کٔرِو شِفات اَمہِ پَتہٕ تُلہِ ہا یہِ قلم یا آواز فَلٲنِس فَلٲنِس حظ چھِ میٛانہِ طرفہٕ شِفا یہِ کٔرِو حظ قبوٗل. نہ نہ یہِ أمِس یِوان نہٕ گٔژھ فَلٲنِس گژھ شِفا تَمہِ پَتہٕ یا رۄب فَلٲنِس بخشِو حظ اَدٕ کیٛاہ حظ بخشِو حظ نیر سا یا رۄب فَلٲنِس بخشِو حظ. وۄنۍ حظ کُس رۄبٕے وَنیس کہِ فَلٲنِس مُتعلق وَن ژٕ یی ہُہ وَنیس اَدٕ حظ رۄب أمِس بخشِو حظ اَدٕ حظ کیٛاہ چھُنہٕ بخشو. فلتراقي دمائي انا بالحال ولائي فلتراقي بسخاء واروي ارضي ولوائي.